بچو، آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد سبق، اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ حضرت شیخ نور الدین نورانی شیخ العالم رحمتہ اللہ سُنٛد یہِ دوٚپ، دوٚپ گٔے وننہٕ آمٕژ کتھ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش چھِ آز تہِ تیُتھُے اہم تہٕ لگہٕ ہار، یُتھ شیخ العالمہٕ سٕنٛدِ زمانہٕ، یعنی الہٕ پلہٕ 650 ؤری برٛونٛہہ اوس۔ کُلۍ چھِ وَنن منٛز تہِ آسان، وَن گٔے جنگل تہٕ پاتھلٮ۪ن منٛز تہِ۔ اَن گوٚو غذا، اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ وَنن ہٕنٛدۍ کُلۍ چھِ وٕہٕرۍ ؤرِیَس سبز روزان۔ وَن چھِ سٲنۍ بٔڑ ارزتھ۔ اَتہِ چھِ مکانہٕ، کٔدٕل، ہاوُس بوٹ تہٕ زٔمیٖندٲری ہٕنٛدۍ سامان بناونہٕ خٲطرٕ لٔکٕر پاتھان۔ ربر چھُ ربر کُلٮ۪ن نِش حٲصِل سپدان۔ کاکَذ بناونہٕ خٲطرٕ تہِ چھِ کُلۍ خام مال مُہیا کران۔ اگر نہٕ کاکَذ آسانٕے، اِنسان آسہِ ہے نہٕ ترقی پرٛٲومٕژ۔ وَن چھِ زالُن، زالُن گوٚو زیُن، تہِ یاپھ تھاوان۔ وَنَن منٛز چھِ تِم لۄکچہِ بوٗٹۍ تہٕ پوش سۄلبہٕ سۄلبہٕ آسان، یِمَن دوا تہِ چھُ یِوان بناونہٕ۔ وَن چھُ جاناوارَن ہُنٛد مالیُن، یٲگۍ پٔشَن۔ پٔش گٔے جانوَر، یٲگۍ گٔے یِم اورٕ یورٕ پھیران آسَن۔ سَہَن، شالَن، ہانٛگلَن، ہاپتَن تہٕ روٗسۍ کَچَن بیترِ جانوَرَن ہٕنٛز چھَپَن جاے۔ وَنَن منٛز چھِ سِوۍ چاروٲے، سِوۍ گٔے یِم أسۍ گَرِ رَچھان چھِ، تِم تہِ چھِ وَنَن منٛز گاسہٕ کھٮ۪وان۔ وَن چھِ زٔمیٖنُک حُسُن ہُرراوان۔ وَن چھِ اَن دِوان، اَن گوٚو غذا۔ یِم چھِ زٔمیٖنَس رُڈٕ گژھنہٕ نِش بچاوان۔ ہَتہٕ بٔدۍ ؤری چھِ لَگان زٔمیٖنَس پٮ۪ٹھ میٚژِ ہٕنٛدِس تَتھ پیٚٹھمِس تَہَس تیار گژھنَس، یَتھ منٛز بیول زٮ۪وراونٕچ تہٕ فصل وۄپداونٕچ صلٲحیت آسان چھِ۔ ییٚلہِ چرٛوٚک روٗد، چرٛوٚک گوٚو واریاہ تیز روٗد لاگان چھُ، زٔمیٖنُک یہِ تَہہ چھُ رُڈٕ گژھان، زٔمیٖن چھِ پھانٛٹ گژھان، پھانٛٹ گوٚو بنجر گژھان، بے بَو گژھان، اَتھ چھُنہٕ فصلٕے وۄپدان۔ کُلۍ چھِ روٗد موٗلو کِنۍ پانَس اَندَر شرٛۄپراوان۔ اَتھ چھِنہٕ یِم زٔمیٖن پیٚٹھۍ زورٕ سان وَسنہٕ دِوان تہٕ یِتھ پٲٹھۍ چھُ روٗد وٲنۍ زٔمیٖنَس منٛز دٲخٕل گژھان تہٕ آب چھُنہٕ ضایع گژھان۔ ییٚلہِ رٮ۪تہٕ کالہِ زٔمیٖندٲری خٲطرٕ سٮ۪ٹھاہ سَگ ضوٚرَتھ چھُ آسان، گرٛیٖشمہٕ سۭتۍ چھُ کۄلہٕ ہۄکھان، زٔمیٖن تَلُک آب چھُ کۄلَن تہٕ ناگَن ہٕنٛدِ آبُک سوٚتھُر ڈنٛجہِ تھاونَس منٛز مدد دِوان تہٕ خۄشک سٲلی چھَنہٕ اثر کران۔ وَنَن ہٕنٛدۍ گٔنۍ باڈو دار تہٕ موٗلہٕ دار کُلۍ چھِ سٔہلابُک زور کم کرنَس منٛز مدد کران۔ رُدٕ وٲنۍ چھُ وَنو منٛز آستہٕ آستہٕ، گوٚو وارٕ وارٕ، پاتھلِس کُن وَسان، تِکیٛازِ کُلۍ گَنٮ۪ر تہٕ موٗل چھِنہٕ اَتھ زورٕ سان بۄن دِوان وَسنہٕ۔ یِتھ پٲٹھۍ چھُ رُدٕ وٲنۍ زٔمیٖنَس منٛز سَزان تہٕ شرٛپان۔ اَمہِ عملہِ سۭتۍ کیٛاہ چھُ گژھان؟ یُپ کھسنُک، سٔہلاب کھسنُک خطرٕ چھُ کم گژھان۔ کَتھ چھِ صاف زِ ییٚلہِ کُلۍ چھِ زٔمیٖنُک پیٚٹھِم مٲزیُل تَہہ بچاوان، سٔہلابُک خطرٕ کم کران، رٮ۪تہٕ کالہِ آبُک یہِ سۄتھُر ڈنٛجہِ تھاوان، تیٚلے چھُ سٲنِس زٔمیٖنَس منٛز رٕتۍ پٲٹھۍ فصل بَوان، فصل وۄپدان۔ فصل بَونہٕ خٲطرٕ گژھِ آب ہوا تہِ وَیوُن آسُن۔ کُلۍ چھِ روٗد والنَس منٛز تہِ مدد کران، ہوا صاف کران، ماحول ڈنٛجہِ تھاوان۔ ماحول گوٚو سون اوٚنٛد پوٚک۔ تَوَے چھُ شیخ العالمہٕ سُنٛد یہِ دوٚپ زِ اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ اگر وَن مۄکلَن تہٕ پٲداوار تہِ بَوِ نہٕ۔ اگر أسۍ کُلۍ ژَٹو، أسۍ کِتھ کٔنۍ ہٮ۪کو زِنٛدٕ روٗزِتھ؟ تِکیٛازِ کُلۍ چھِ سبز پنہٕ ؤتھرَن ہٕنٛدۍ ذٔریعہٕ کاربن ڈاے آکسائیڈ پانَس اندر شرٛپراوان تہٕ آکسیجن واپس ترٛاوان۔ اِنسان تہٕ بیٚیہِ واریاہ زُو زٲژ چھِ آکسیجن گیس سۭتۍ زِنٛدٕ۔ اکھ اکھ سبز پنہٕ ؤتھر چھِ اکھ اکھ تھدِ پایِچ نوزُک لیبارٹری، یِم چھِ آکسیجن پٲدٕ کران۔ وۄنۍ کیٛاہ پَزِ اَسہِ کَرُن؟ اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ۔ اگر أسۍ اکھ کُل ژَٹو، 10 گژھو رُوٕنۍ۔ رُوٕنۍ گوٚو لاگٕنۍ۔ اگر یِم وَن جنگل مۄکلَن، سٲرسٕے گژھِ سیٚکیُل، بنجر بَنہِ، ماحول ڈَلہِ، پٲداوار بَنہِ نہٕ، آلوٗدگی ہُرِ تہٕ ییٚمہِ سانہِ ییٚمہِ زٔمیٖنُک یہِ حُسُن تہٕ خوٗبصوٗرتی راوِ۔ اَسہِ پَزِ وَنَن رٲچھ کَرٕنۍ، تِکیٛازِ ییٚلے وَن چھِ، تیٚلہِ چھِ اَن تہِ۔